حضرت امام رازی رحمت اللہ تعالیٰ علیہ، یہِ اوس فلسفُک تیوٗتاہ بوٚڑ بار امام۔ کتابن منٛز چھُ آمُت واقعہ بیان کرنہٕ، شیطان آو أمِس اکہِ دۄہ انسٲنی شکلہِ اندر۔ کٔمِس؟ امام رازی رحمت اللہ۔ ہاں، ہو سکتا ہے، رۄبس چھُ قۄدرت کٲنٛسہِ انسانس امتحان کرنہٕ خٲطرٕ۔ امام رازیس ٲس ییٖژاہ صلٲحیت، شیطان روٗد امام رازیس سۭتۍ ییٚتھۍ کتھِ پٮ۪ٹھ مناظرہ کران، بحث کران، خۄداے چھا کِنہٕ نہٕ۔ امام رازی رحمت اللہ تعالیٰ علیہ چھِ شیطان سٕنٛدٮ۪ن تمام دلٲیلن پھٕٹراوان۔ شیطانن دِتۍ تمام دلٲیلن جواب۔ امام رازی رحمت اللہ تعالیٰ علیہ، کتابن منٛز چھُ، امام رازیس چھُ وۄنۍ موتُک وقت قریب ووتمُت۔ اللہ تعالیٰ ہن کوٚر امام رازیس پٮ۪ٹھ فضل، اکھ کشفُک معاملہٕ آو برونٛٹھ کُن۔ حضرت امام رازی رحمت اللہ تعالیٰ علیہ چھِ کشفس اندر پننِس استادس وُچھان۔ استادن ووٚنُس، "گوٚبرا، شیطانس نِش نا زینکھ، ژٕ کۭتیاہ دلٲیل دِکھ؟ أمِس چھُ علمہٕ کِس بٔڑِس پروازس پٮ۪ٹھ، ژٕ ہیٚککھ نہٕ مُقابلہٕ کٔرِتھ۔ شیطانس نِش گژھ سرنڈر، تب آپ اپنے عقیدے کو بچا سکتے ہو۔" حضرت، مےٚ چھِ دلٲیل۔ دوٚپنس، أمِس چھِ چانہِ کھۄتہٕ مضبوٗط دلٲیل۔ تیٚلہِ کِتھ کٲٹھۍ بچہِ؟ شیطانس وَن، بہٕ چھُسن خۄداے مانان بغیر کسی دلیل کے۔ بہٕ چھُسن خۄداے مانان بغیر کسی۔ ژٕ دِکھ دلیل، یہِ پھٕٹرایی، ژٕ دِکھ دلیل، یہِ پھٕٹرایی۔ ییٚمہِ ساتہٕ ژےٚ لاسٹٕچ دلیل آسہِ، ییٚلہِ سۄ تہِ پھٕٹہِ، ژٕ گژھکھ دلیلن منٛز کمزور، تیٚلہِ ما گژھی ژےٚ رۄب سٕنٛدِس وجوٗدس پٮ۪ٹھ شک؟ اور مرنُک موقعہٕ چھُے ووتمُت، کُفرس پٮ۪ٹھ مرکھ۔ پوٗرٕ زندگی کٔرٕتھ دیٖنِ اسلامس خدمت، بجہِ بجہِ کتاب لیچھکھ، مگر شیطان کری علمہٕ کِس ناوس پٮ۪ٹھ تباہ تہٕ برباد۔ سرنڈر گژھ، ہر کتھِ جواب دیُن چھنہٕ قٲبلیت۔ کبھی یہ بھی کہو کہ مےٚ نہ حض چھِ پَیی۔ شیطانس وَن، بہٕ چھُسن خۄداے مانان، مگر بغیر کسی دلیل کے۔